رَٹہٕ گوٚبریا، تھاو یہِ ٹھیلہٕ ہوکُن۔ بوٗٹھ، چپنہِ۔ ابا، ژےٚ چھے ترٛاوان بوٗٹہٕ دُکان، تَوَے چھُکھ نہٕ بوٗٹہٕ ٹھیلہٕ اورٕ۔ ہیو نا گوٚبریا، تیٚلہِ کیٛاہ چھُے ابا کرُن ییٖتہن بوٗٹن؟ دراصل اوس مےٚ آز گۄڈٕنیُک تقریٖر، تہٕ یِم بوٗٹھ چھِ لُکن ہٕنٛدۍ، تِمو چلٲے یِتھَے پٲٹھۍ۔ مےٚ دوٚپ، وۄنۍ گژھن یِم بوٗٹھ ییٚتہِ ضایع، مےٚ بٔرۍ ٹھیلس تہٕ أنِم گرٕ۔ ابا، وۄنۍ وَن تہٕ پوٚزُے، ژےٚ کیٛاہ ووٚنُتھ تقریٖرس منٛز تہٕ تِمو چلٲے ہے تیٚلہِ بوٗٹھ، چپنہِ؟ گوٚبریا، تقریٖر کران کران ییٚلہِ بہٕ گوس، دوٚپمکھ، پاور گٔژھِو نہٕ تُہۍ زندگی منٛز زانٛہہ وٕچھِنۍ۔ آب گژھیو گژھُن خواب۔ تُہُنٛد خوٗن وۄتھراوو وطن، پتہٕ چلاوس گاڑِ پٮ۪ٹھ۔ یہِ گوٚوا ابا تقریٖر کرُن؟ ژےٚ چھے تِمن سیوٚدُے کٔجمٕژ لٮ۪کہٕ، ادٕ کیٛاہ کرٕ ہا نَے؟ گوٚبریا، اوٚتانۍ ہا ٲسۍ لُکھ شانتہٕ بِہِتھ، ییٚلہِ مےٚ یہِ کتھ ؤنۍ تِمن۔ تُہنٛدٮ۪ن خانن لاگہٕ بہٕ بلڈوزر۔ ادٕ بناوس کرکٹ مٲدان، پٮ۪ٹھاوٕنۍ بوٗٹھ، اندھا دھون۔ ابا، توتہِ چھَکھ ترٛوومُت زِندَے، اگر بدل یی آسان ہے، کُفتہٕ کران ہے تٔتی۔ گوٚبریا، یہِ چھِ ٲسمٕژ سٲرٕے اپوزیشنٕچ چال۔ یُس مےٚ تقریٖر اوس لیکھِتھ، تٔتھۍ چھُ تِمو کوٚرمُت لفظن ہیوٚر بۄن۔ پپوٗ، پپوٗ، اگر بہٕ ہۄتھ پہاڑس کھسہٕ توٗرۍ، ژٕ کیٛاہ دِکھ مےٚ پتہٕ؟ بہٕ دِمے ژےٚ دَکہٕ۔ اگر بہٕ ٹارٕچ ترٛاونہ آسمانس کُن، ژٕ کھسکھا تَمے لایٹہِ لایٹہِ ہیوٚر؟ چالاک کیٛاہ چھُکھ، ییٚلہِ بہٕ لایٹہِ پٮ۪ٹھ کھسہٕ توٗرۍ نٮ۪صفس، ژٕ کرکھ پتہٕ ٹارٕچ بنٛد، بہٕ بیٚہمہٕ نا بۄن؟ پتہٕ کیٛاہ گژھی؟ نرِ زنٛگہٕ پھٕٹنَے، تِمن کرے بہٕ فیویٖکول سۭتۍ پتہٕ بیٚیہِ واٹھ۔ عمر صٲبا، تَلہ آز بوزناو شعر ہنا اکھ۔ وَن سا ژٕ کُس شعر چھُے ژےٚ بوزُن؟ تعلیٖم پٮ۪ٹھ؟ نہ، نہ، نہ۔ لڑکِیَن پٮ۪ٹھ؟ نہ، یہِ تہِ نہ، یہِ تہِ نہ۔ بے روزگٲری پٮ۪ٹھ؟ آ۔ بوز میٛانہِ یارا، یُس بہٕ شعر وَنَے، اَتھ منٛز آسہِ تعلیٖم تہِ، اَتھ منٛز آسَن لڑکی تہِ، تہٕ اَتھ منٛز آسہِ بے روزگٲری تہِ۔ کر تیٚلہِ بَڑِ واہ واہ۔ واہ واہ، واہ واہ، واہ واہ، واہ واہ۔ کٔرِو شروٗع۔ ہزاروں مر گئے، لاکھوں تیار بیٹھے ہیں۔ واہ واہ، واہ واہ۔ یِتھ پٲٹھۍ نہ چھُنہٕ واہ واہ کَرُن کینٛہہ، نَتہٕ گژھِ مےٚ شعرٕے مٔشِتھ۔ بوز تیٚلہِ۔ ہزاروں مر گئے، لاکھوں تیار بیٹھے ہیں، برباد کر کے اپنی تعلیم لڑکیوں کے پیچھے۔ واہ واہ، واہ واہ، واہ واہ۔ ہتا یوٗتاہ جوش ما ہاو کینٛہہ، بہٕ وَنے سورُے وۄنۍ اَکے ساتہٕ یہِ شعر، بوزو۔ ہزاروں مر گئے، لاکھوں تیار بیٹھے ہیں، برباد کر کے اپنی تعلیم لڑکیوں کے پیچھے۔ پھر کہتے ہیں مولوی صاحب دعا کرے، ہم بے روزگار بیٹھے ہیں۔ کیٛاہ شعر ووٚنُتھ، دِل گوم خۄش، آہا۔ تَلہ بیٛاکھ ہنا بوزناو۔ آیا تھا میں یہاں کھانا کھانے، آیا تھا میں یہاں کھانا کھانے، مگر یہاں ایک گدھا ملا، اس نے میرا ٹائم ضائع کیا۔ او، یہِ گوٚو غلط، یہِ گوٚو غلط۔ بیٚکہِ لٹہِ وَنَے بہٕ شعر اَصٕل پٲٹھۍ، یہِ اوس مےٚ تھوڑا کَمٕے یاد تَوَے۔ کیٛاہ چھُکھ کران، یو؟ چھُکھا مےٚ وَنان کھَر؟ دَپان نیرَے۔ سبسکرائب کٔرِو میٲنۍ یوٗٹیوٗب چینل تہٕ وٕچھِو یِتھی مزٕدار ویٖڈیو۔